مہوِش۔ آ، کیٛاہ؟ أسۍ کرو ییٚتنَس سِٹے مِنٹ 2۔ بوٗزوا؟ اچھا، مےٚ اگر ژیر گوٚو نا یپٲرۍ۔ ژیر کوٚت گوٚو؟ وُنہِ چھُ سُل اَسہِ، اَسہِ کوٚت کال دیُت؟ اَسہِ دیُت مِنٹ 15۔ اَمہِ مٔزیٖد ما چھُو تۄہہِ کینٛہہ بیٚیہِ تہِ وَنُن؟ سُے چھَنا کَتھ کَران۔ بِہِو حظ۔ کیٛاہ باسیو تۄہہِ، پسنٛد وسنٛد آوا کِنہٕ نہٕ؟ مےٚ چھُ ووٚنمُت تَمی دۄہ اَبَس، مےٚ دوٚپُس، مطلب، ییٚمہِ ساتہٕ تُہۍ آیوٕ تور، اَوا۔ مےٚ دوٚپُس، بہٕ چھَس نہٕ تۄہہِ پٮ۪ٹھ کینٛہہ، یہِ تۄہہِ خۄش لَگہِ تہٕ۔ تۄہہِ ما دَباو وَباو کٲنٛسہِ ہُنٛد، مطلب، یَتھ رِشتَس منٛز؟ دَباو نَے چھُنہٕ، مطلب، کِہیٖنۍ تہٕ، مگر تیٚلہِ تہِ تِم ما کَرن میٛانہِ خٲطرٕ، ما کَرن تِم غلط پَسنٛد؟ لہذا کٔرِتھ یہِ تِم وَنن تہٕ مےٚ چھُ تہِ منظوٗر۔ اچھا، ٹھیٖک، ٹھیٖک۔ مطلب، فون چھُنہٕ کران کٕہٕنۍ؟ نہ، فون کَتہِ چھُ مےٚ وٕنہِ؟ مےٚ ووٚن فونَس۔ اچھا۔ کانٛہہ ما زبردستی کران؟ نہ، نہ، کٕہٕنۍ نہٕ تہٕ مےٚ کُس کرِ زبردستی؟ مےٚ چھَس نہٕ اَبَس پٮ۪ٹھ کِہیٖنۍ۔ کِہیٖنۍ تہٕ یہِ تِم کرن اِنشاء اللہ تہٕ تی چھُ۔ ؤتھِو تیٚلہِ نیرو۔ ٹھیٖک چھا؟ اَوا، نیرو، ہے ژیرٕے گوٚو۔ بہٕ یِمہو گرٕ تام سۭتۍ۔ نہ، نہ، بہٕ کھسہٕ ییٚتنٕے گاڑِ، بہٕ کھسہٕ ییٚتٮ۪ن سوموَس تہٕ، اچھا، گرِ سیوٚد وَسہٕ۔ اَوا۔ پٔکِو۔ شادا۔ وَنہٕ محمد شفیع۔ ژیرَے گوٚو، یہِ جُنید نَے نوٚنُے۔ آ، وۄنۍ اَتھ چھُ ٹایم لَگان، یہِ چھےٚ یورٕ گژھُن تہٕ تورٕ یُن، کَتھ ژور آسن کَران پانہٕ ؤنۍ۔ وۄنۍ یہِ چھُنا خۄشِک، وۄنۍ گٔژھٕس پَسنٛد یِنۍ، یہِ چھُ پھوٚش پَہَم۔ پَسنٛد نا کیٛازِ، ییٚلہِ کوٗر آسہِ اَصٕل، پَسنٛد کیٛازِ یِیَس نہٕ؟ نہ، یہِ چھُنا منٛزٕ تِم خۄشِک کلام کَران۔ نا، کلام کَرنَس کیٛاہ آ، وۄنۍ سۄ چھِ بِچٲر شریٖف کوٗر۔ نا، شریٖف چھُنہٕ کانٛہہ آسان، یہِ مہٕ وَن ژٕ، یہِ کَتھ چھے واپَس۔ اَمہِ کُے چھُم نا تفریٖق، مےٚ دوٚپ پَسنٛد گٔژھٕس یِنۍ، وۄنۍ چھُ مےٚ ہوٚتہِ زبان دِژمٕژ، سُہ تہِ گوٚو بِچور یُسفیا خۄش، بوٗزتھا؟ ییٚلہِ ژےٚ بہٕ وٕچھتَس تہٕ ژےٚ دۄہ لوٚگُے کوسچن کَرنَس۔ آ، وۄنۍ تَمہِ ساتہٕ آو نہٕ مےٚ أتھی۔ کیٛاہ آو أتھۍ، آوٕے نہٕ؟ دوٚپ مےٚ، یہِ ٹکر اوس نا، آفتاب ٹکر آو نہٕ أتھی۔ مےٚ دوٚپ، ژٕ مہ وَنان أتھی آوُم نہٕ۔ آنند جی۔ آوکھو جُنید؟ ٹھیٖک ہو، اَصٕل پٲٹھۍ؟ کینٛہہ کھیوٚو چیوٚو؟ آ، ژٕے فاقے اوسُکھ۔ اَوا، کھیوٚو ہے۔ کیٛاہ کھیوٚو؟ تَتہِ کھیوٚو تھوڑا چِکن پیتی۔ ہاں، سُہ کیٛاہ گوٚو؟ سُہ چھُ آسان اَکھ پروٹیٖن۔ کیٛاہ دٔلیٖل؟ اَصٕل۔ ہاو؟ پٔزی یو؟ ہے، لَگیو ؤنِتھ۔ وٕچھ تا، وٕچھ تا ژےٚ وۄنۍ۔ شکل ٲسوٕ اَصٕل؟ بیوٗٹِفُل۔ Top class. ژٕ کیٛاہ وَنان؟ زیادٕ کٔرِتھ۔ نہ، تٔمِس نہٕ اوسُے۔ ژےٚ مےٚ گۄڈَے ووٚنُے، آ، ییٚلہِ نہٕ تٔمۍ، ییٚمِس سۄ یی ہا پَسنٛد، تیٚلہِ کیٛاہ ہے رووُے ژےٚ؟ مطلب، یہِ کَتھ کَرنُک طریٖقہٕ وریٖقہٕ؟ مےٚ نَے تیُتھ وٕچھمُتُے وٕنیُک تام کَتھ کَران تَمہِ آیہِ۔ آ، یہِ لَگیو۔ کَرا بہٕ یوٗسفیَس فون؟ بِلکُل۔ ہے، تیٚلہِ کَر أمِس ماجہِ آلو۔ ہے، موجہِ، ہے! موج! جُنید صٲبَس، سۄ چھِ وارِ منٛز، تۄہہِ کَتھ چھُو ٲس منٛز ترٛاوان؟ ہَتہٕ سۄ کیٛاہ چھِ ژےٚ تھٲومٕژ تاپہٕ کرٛیٚیہِ؟ ییٚلہِ نہٕ بِہتھٕے لوٚگُس، مےٚ زورٕ سوٗزما؟ بِہتھٕے کیٛاہ، پانہٕ چھَکھ نا گژھان ژٕ؟ وۄتھ تھوٚد، سۄ ترٛاوِ نہٕ یَلہٕ۔ تٔمِس ہے دِمو خۄش خبری، نیرِ۔ کر تٔمِس آلو۔ ہتے مےٚ وٕچھ گۄڈٕ، تَلہ ییٚتٮ۪ن بیٚہہ، ژٕ کیٛاہ گوٚو، ژٕ کیٛاہ چھَکھ کران؟ آے کیٛاہ خٲرٕے اوسَے؟ ژٕ کر کٲم، تَلہ ییٚتٮ۪ن بیٚہہ، بُتھِ کَنۍ گوٚو کیٛاہ سا؟ آے کھا، کیٛاہ حالتا والتا، لڑکا آو سے پسند؟ نہیں کھاتی کر سے دام گوٚو ہنٛگتہٕ منٛگس پٮ۪ٹھ۔ تہٕ بہٕ کَرَے نہٕ تَتہِ کینٛہہ۔ کیٛاہ دٔلیٖل، خٲرٕے چھے، ژٕ کیٛاہ حظ کَرَکھ نہٕ؟ تَلہ یہِ اوٚنُکھ یہِ تُلنا خۄشکٮ۪تھ یَپٲرۍ۔ کیٛاہ حظ، تَلہ ژٕ وَن پنٛنِس مٲلِس، بہٕ ہسا مول چھُس، ژٕ وَن کیٛاہ دٔلیٖل؟ تہٕ سُہ چھُ تیوٗتاہ اِنگلِش کران، تٔمۍ ووٚن تیوٗت اِنگلِش پٲٹھۍ، بہٕ کیٛاہ ہتا اِنگلِش کرنہٕ تیٚلہِ کیٛاہ کر؟ پڑھا لکھا انسان چھُ۔ آ، سُہ چھُ اُدہن منٛز وۄتھان۔ مےٚ اوس پتہ میانہِ کورِ چھِ طالع تہِ اصل، مےٚ چھِ کوٗر شریٖف، ژےٚ اوس شرافت، خدا تہِ گوٚو پٮ۪ٹھٕ رٲضۍ، ژےٚ اصل گران آو، پڑھا لکھا لڑکا آو۔ آز چھِ سورُے ژھانڈان پڑھا لکھا لڑکہٕ بنٕنۍ نا۔ سی طالع مگر وُڑے بہٕ آو۔ وُترے نہٕ تِمن منٛز کینٛہہ، تِمے چھِ، سُہ چھُ خبر کیٛاہ ونان۔ دوٚپُن، مےٚ کوٚر گورنرن فون۔ اَے وۄنۍ بوٚڑ مُلٲزِم چھُ، انجینئر چھُ۔ خبر کُنہِ جایہِ کٔدٕل اوسا ترٛاوُن، ریلوییَس کٲم اوسا کرُن، انجینئر چھُ، ہتے ییٚتہِ چھُ عام انسان ما چھُ، سُہ چھُ انجینئر۔ ہتے بیٚیہِ نا چھُ تتھ گرس منٛز تٔمِس بغٲر پڑھا لکھٕے کانٛہہ۔ محمد شفیع اوس مے سۭتۍ پران، صُبحن پٮ۪ٹھ شام تام پوٚر، کالچن آے بیٖٹھ گرے۔ سُہ چھُ طالع پڑھا لکھا لڑکہٕ، ہتے بہٕ چھُس دپان، اورٕ ژھانڈان دپان بنی نا پڑھا لکھا۔ کھوٗژُس تٔمِس تیوٗتاہ، سُہ اوس کران صرف انگلش۔ مےٚ ما توٚر فِکرِ سُہ کیٛاہ اوس ونان۔ ہتے سُہ اوس بدلی بدلی ونان۔ سُہ ووٚن نا تٔمِس، مےٚ چھُ کم پوٚرمُت۔ مےٚ ووٚنُس، دوٚپُن، پوٚرمُت تہِ۔ مےٚ ووٚن مےٚ سورُے، تیٖتیٛاہ سوال کٔرنِم بہٕ، مےٚ اوس زن انٹرویو۔ وۄنۍ کیٛاہ چھُ چون غرض؟ چون غرض چھا بہٕ ژھُن پان مٲرِتھ؟ ژٕ نے چھکھ ونان، ژٕ چھکھ دپو وۄنۍ خبر ناپسنٛد گوٚوا، سُہ ووٚن اورٕ یِتھ کمیٖن چھُ، کیٛاہ تام چھُ، انگلش سور ووڑ کٔر تہٕ أتھۍ پٮ۪ٹھ چھکھ ژٕ دپان بہٕ کرٕ نہٕ رشتَے۔ آ، مےٚ شوٹَس ہارٹ اٹیکس ییٚتہِ، مےٚ أنٛدٕرۍ دُکھ، بہٕ دپان کوٚر چھُ، بہٕ صوفہٕ پٮ۪ٹھ وَل بور بۄن، بوٗزے، خانٛدر کر کُنہِ جایہِ، پتہٕ یہِ کھوٚت چھُ تہِ کر۔ سُے لوٚگ مےٚ مُصیٖبتس۔ آ، گرس پٮ۪ٹھ چھُنہٕ چلنٕے کینٛہہ۔ ژےٚ چھُو مشورٕ سا بدلاوُن۔ پٮ۪ٹھ چھُے وۄنۍ پانس تام، ابو ژےٚ مےٚ۔ ہتے گۄڈٕ ووز مےٚ گوٚبریا، سُہ بیٚہہ پتھر، سُہ بیٚہہ پتھر۔ ہتے مولِس تان چھُ رۄپیہِ 100 لاگی، مٲنٛزِ رژھا لاگی۔ حوالہٕ کرِ کورِ مول یی اورٕ، حوالہٕ کرٮ۪س کوٗر۔ مےٚ چھُ پنُن بُکوٹ اکھ آسان، بہٕ دِمہٕ بُکوٹ اکھ۔ مےٚ کیٛاہ، مےٚ تام چھُ رۄپیہِ 100 لاگنہِ، تِم لاگہٕ بہٕ۔ سُہ کرٮ۪کھ نخرٕ، پڑھا لکھا لڑکا اوس، سُہ چھُ ونان بہٕ کرٕے نہٕ۔ ہتے کیٛاہ دٔلیٖل اِنگلِش سور وور کرُن؟ تیٚلہِ چھُ مےٚ تہِ کران وۄتہٕ کانٛہہ اِنگلِش، پتہٕ چھُنہ مےٚ کتھٕے کرُن تٔمِس سۭتۍ۔ مےٚ چھا پتہٕ گرے بِہُن أنٛدرٕ کنہِ؟ اچھا، تھاو وۄنۍ، وٕزناوُکھ وۄنۍ محلہٕ وٲلۍ تہِ تہٕ سون لڑکس منٛز چھا خرٲبی؟ نشہٕ ما چھُ کران کینٛہہ؟ کِہیٖنۍ نہٕ۔ ادٕ مُلٲزِم چھُ، وۄنۍ کیٛاہ دٔلیٖل؟ ژےٚ لال گوٚو کھمبیُک اِنگلِشن سورن وورن ہُنٛد۔ سُہ کر کٲم، سُہ تہِ ہیٚچھِ اِنگلِش سور وور۔ سُہ ہیٚچھنایہِ نا سُہ پانے، گوٚو کیٛاہ ژےٚ؟ اورے آوا ہیٚچھِتھ اِنسان؟ سُہ اوسا اورے ہیٚچھِتھ؟ تٔمۍ تہِ ہیوٚچھ کُنہِ جایہِ اِنگلِش کران چھُ۔ سُہ ہیٚچھکھ وارٕ وارٕ، یہِ چھُنہٕ مسلے کانٛہہ لگی۔ گرٕ چھُ اصل، ساروی کھۄتہٕ زیادٕ چھُ تتھ شرافت۔ مےٚ نہ آیہِ دولتٕچ ضروٗرت، بہٕ ہا چھُس لگی یُتھُے ٹھیٖک۔ مےٚ چھُنہٕ نہ لالٕچ نہ کینٛہہ، دولتس کیٛاہ چھُ کرُن؟ شرافت گژھِ آسُن۔ شرافت چھُ تِمن، بہٕ چھُس شرافتس پٮ۪ٹھ تِہنٛدِس مران۔ اگر نہٕ سُہ پڑھا لکھا تہِ لڑکہٕ آسہِ ہے، بہٕ کرٕ ہا سُہ تیٚلہِ تہِ تتے۔ سُہ ہا چھُ شریٖف گرٕ، تیُتھ گرٕ کتہِ چھُ بنان آز؟ سُہ چھُنہٕ کِہیٖنۍ تہِ مسلہٕ۔ ژٕ چھُکھ ابا ہنٛگہٕ تہٕ منٛگَے تیزان۔ تٔمۍ کٔر کٲم، تٔمۍ کوٚر زٲنِتھ مٲنِتھ اِنگلِش۔ نتہٕ ٲس نہٕ تٔمِس پتہ، تٔمِس ہے مےٚ گۄڈَے ووٚن، مےٚ دوٚپُس، مےٚ وٕچھ، وۄنۍ ووت سُہ ٹُو the point. تٔمۍ کوٚر ہنٛگہٕ تہٕ منٛگَے، بہٕ کرے نہٕ تتہِ کینٛہہ۔ سُہ ووت وۄنۍ ٹُو the point. سُہ ؤنۍ زِ گۄڈَے ژےٚ مےٚ ہوو مےٚ اِنگلِش۔ سُہ اوس مےٚ ہاوان۔ سُہ اوس تٔتھی کرُن مےٚ فون، بہٕ محمد شفیعس گژھٕ ہا توٗرۍ، بہٕ دَپہٕ ہا، ژےٚ چھُنو پَے میٛانہِ کورِ چھُ حرف سور کم پوٚرمُت۔ سُہ أمِس اگر وٕچھنہِ سوٗز لڑکس سلام جواب کوٚر، کتھ باتھا کوٚر اورٕ یورٕ، سیم اِنگلِش، اتہِ تہِ کوٚرمُت أمِس سۭتۍ اِنگلِش۔ یوٗتاہ اِنگلِش کوٚرُن مےٚ ہووُن۔ ہتے ہاے کوٚت؟ تٔمِس چھُ باسان وَلہٕ یہِ چھُ عزتس کٲنٛسہِ ہٕنٛدِس سالے گِنٛدُن۔ ژٕ کر کٲم لگے، ژٕ مہ ہےٚ ٹینشن، بہٕ گژھٕ وۄنۍ توٗرۍ، بہٕ یِمہٕ توٚتن یہِ کتھ کلیئر کٔرِتھ، بہٕ دَپس ہتو اَکہِ لٹہِ کوٚر یہِ غلطی چٲنۍ نیٚچی، أمۍ ہوو اِنگلِش حرف سور ٲس یاد، میون کورِ اوس کم پہن پوٚرمُت، مگر ژٕ کر کٲم لگے، سُہ بیٚہہ ژھۄپ کٔرِتھ أنٛدرٕ کَنہِ۔ بہٕ بیٚہمہٕ ژھۄپ کٔرِتھ، مگر بہٕ کرے نہٕ تتہِ کینٛہہ۔ ہتے تِم کیٛاہ اِنگلِش کوٚر، ژٕ کر کٲمے، سُہ بیٚہہ ییٚتھے، بہٕ گژھٕ توٗرۍ، سُہ کیٛاہ لُکہٕ ہُنٛد عزتس گِنٛدان اِنگلِش کرنہِ ییٚتہِ، کیٛاہ دَپ ییٚتہِ چھِ پتھر پیٚمٕتۍ ییٚتہِ، بہٕ نا چھُ لَسہٕ گوٚمُت۔ ژٕ کر کٲم، سُہ بیٚہہ أنٛدرٕ کَنہِ، بہٕ یِمہٕ تَتہِ کلیئر کٔرِتھ، بیٚہہ ژٕ أنٛدرٕ کَنہِ۔ تَلہ کِراے دِ مےٚ، ہُتھ چھِ بٔٹوَس منٛز کِراے، ووت موت، تَلہ سُہ کیٛاہ، ژےٚ چھُ مول پَنُن زِندٕ۔ یوٚتام چھا مول پَنُن چھُ زِندٕ، سُہ کیٛاہ غم چھُ؟ ہتے کورِ مول سُنٛد گرٕ چھُ، یورٕ یی پرٛٮ۪تھ کانٛہہ۔ ژٕ چھُکھ گۄڈٕ ٹینشن ہٮ۪وان۔ سُے لگے وۄنۍ۔ سۄ چھُ مےٚ شریٖف کوٗر۔ بہٕ چھُس ژےٚ نیٚنٛدرِ وۄتھنہٕ وِزِ تہِ دۄیہِ خٲر کران، سُہ چھُ مٲلِس عزت کران۔ رَٹو یہِ کیٛاہ چھُ یہِ 150؟ نیر لگے، سُہ بیٚہہ آرام سان، ہتے بہٕ تٔمِس فِکرِ تار تتے۔ وٕچھو کیٛاہ کرِ خداے۔ بوز لگے کھوڑیا۔ یہِ چھا مُقدرس آسنا لیکھِتھ، سُہ واتہِ ژےٚ، سُہ مہ ہےٚ ٹینشن۔ نیر تیٚلہِ۔ وۄنۍ اوس یہِ گرٕ شریٖف اوس اتھ، شریٖفت چلو شرافت۔ نیر وۄنۍ، ژٕ ہا چھُکھ تیٖژٕ کتھ مگر کیٛاہ وَنہٕ اِنسان؟ واے، یڑا بہٕ وۄنۍ مےٚ مگر یہِ شرافت تہِ چھُ، مےٚ کَرِ فتح سیس شرافت چھِ اِنگلِش کران، نہ تو کتھ ییٚتہِ اِنگلِش لوگُکھ شرافتس تہِ کرُن۔ ژٕ کیٛاہ اتھ فونس وٕچھان تہٕ وٕچھان؟ مےٚ دوٚپ، میسیج ما آیہِ میٖٹِنٛگ ہٕنٛز؟ موج آیہِ کھے لگی؟ ہتا واہ، یہِ سا جُنید صٲب۔ ہم کم لگی؟ ژےٚ چھے کھورن رب لٲرتھٕے۔ ہتا وۄنۍ کیٛاہ کر؟ یہِ کیٛاہ؟ ہتا یِمو رازمہ پھٔلۍ تھاو ہُکُن یِم۔ یِمو پتہٕ ووہو ییٚتٮ۪ن یہِ ہسا نیٚبرٕ کنہِ۔ یِم کٔمۍ أنِتھ؟ ہتا شاہ مٲلۍ گٔیَس گرٕ۔ اچھا۔ تو سوال ووال دِتمس، یہِ ہسا یہِ مےٚ دوٚپ کینٛہہ پھٔلۍ بناوو توتہِ۔ اگر کمٕے کمٕے بنہِ توتہِ بنہِ رازمہ پھٔلی چھُنہ۔ سُہ آیے پٔتمہِ لٹہِ حاجتسٕے۔ اَوَے۔ أمۍ شادن کوٚرُس سُہ بُتھ۔ تو ییٚتہِ آوُم چھُ مےٚ کھران۔ مےٚ کھران چھُ وۄنۍ خۄداوند کٔرِم یہِ ہسا یہِ سوزٮ۪م بیٛاکھ کوٗر، کرس آرام۔ یہِ چھُ پٔرِن، أمِس چھُنہٕ بنان مننُے کینٛہہ۔ ہتو، ژٕ کر آوُکھ؟ بہٕ آوُس یِتھَے پٲٹھۍ، ژےٚ مے آلو کرنووُے مے۔ اے لگیو ؤنِتھ یا کیٛاہ باسیوس؟ دَپان ہے، مےٚ آیہِ پسنٛد۔ دَپان کٔرِو بسم اللہ ٹھیٖک کٔرِتھ۔ چھا پانہٕ اَصٕل، اَصٕل۔ پسنٛد آیہِ واریاہ اَصٕل۔ ژےٚ باسیو مےٚ ژےٚ سۭتۍ رَلہِ سُہ اَصٕل۔ ہتا مےٚ اوٚن سہلٕے۔ ژےٚ کَرِ خدمت وُدمت اَصٕل۔ مہمان۔ نہ، بہٕ گژھٕ خبر کَمہِ ساتہٕ مٔرِتھٕے تہٕ نہ۔ تُہۍ موجہِ ماسہِ یِم کَتھٕ کَران۔ نہ، مَرُن چھُم نہٕ لَگہِ۔ نہ، یہِ مَرُن چھُ پرٛٮ۪تھ کٲنٛسہِ۔ بہٕ ہا ژےٚ وُمرِ ییٚتہِ۔ پننہِ زبانہِ وَنُن تہٕ وَنُن۔ ہتا ژٕ ووٚنتھٕ مےٚ یہِ ہسا۔ ژےٚ کیٛاہ ووٚنتھس؟ گٔے یِہوٚے کَتھا باتھا دُنیہِچ۔ اَوا۔ تُل اَصٕل۔ وۄتھ ترٛیشہِ داما تیٚلہِ تہٕ۔ نہ، بہٕ دِمَے نظر اُکنَتھ۔ نٮ۪بر کُن دِمَے بہٕ نظر۔ کیٛاہ تۄہہِ یہِ؟ نیر تیٚلہِ۔ پسنٛد آیہِ سا بب، کیٛاہ ووٚنُن؟ تی دوٚپُن پسنٛد اوکر آیہِ۔ کوٚرنو؟ تی ووٚنُن۔ الحمدللہ رب العالمین۔ ہتا تیٚلہِ کر یہِ ہسا یہِ ہُمن فون۔ کٕمن؟ أمِس یہِ ہُمِس ووٗسفس۔ یوٗسفیا ہسا۔ اوے، دَپُس یہِ ہسا یہِ۔ سلام بوزٕے۔ وعلیکم السلام۔ وعلیکم۔ ٹھٔہر گوٚبُر۔ الے موجا صٲب۔ ہتا ییٚتٮ۪ن بیٚہہ لَگیو ییٚتٮ۪ن۔ الے، الے، کھیٖنا ٹھٔہر۔ ہتا تٔکی نَے گوٚو عزت۔ تُل یُس عزت تۄہہِ کرُن اوس، سُہ نَے کوٚر تۄہہِ عزت۔ سُہ میون عزت مِلیو تۄہہِ مِٹھی میں۔ ہتا تَلہٕ ہُکُن پَہن۔ تہٕ اَسہِ وۄنۍ کیٛاہ گژھِ مےٚ تۄہہِ ترٛاونہٕ سۭتۍ؟ سُہ مےٚ پَلنٛگ تہِ ترٛاوَکھ ییٚتٮ۪ن، مےٚ چھُ تیٚلہِ تہِ بِقرارٕے۔ ہتا دٔلیٖل کیٛاہ؟ ژٕ وَن مےٚ، ژٕ بیٚہہ گۄڈٕ ییٚتہِ، بیٚہہ یُکُن۔ بہٕ چھُس وُنۍ بیٚہہ یُکُن۔ اَکھ گوٚو بوے وَنُن، سُہ گوٚو دِلہِ سۭتۍ وَنُن۔ سُہ ووٚن بوے، سُہ ووٚن زُبانہِ سۭتۍ۔ سُہ مےٚ اوس شرافت، سُہ دوٚپ، بَس یُتُے چھُ دُنیا، یوٗسفیا چھُ بِچور، أمِس ژھٕنو لَتہٕ وۄنٛڈ کٔرِتھ۔ ہتو پتہٕ نا چھُ یوٗت ہتا کوٚرُن کیٛاہ؟ ہتا چھُ کوٗرِ بِچار۔ ہاں؟ تٔمۍ اوس تہٕ پتہٕ کھیوٚوُے وُنیُک تام۔ کیٛازِ؟ ہاں، ووٚن سو کینٛہہ جُنید؟ ہتو۔ تہٕ ژٕ کر أمِس حالو جُنید؟ ہاں؟ تلا مۄس، ژٕ چھُکھ شُرٮ۪ن اوٹ مانٛڈراوان، یہِ چھُ زِٹھۍ پٲٹھۍ کَتھ، یہِ کَرو زِٹھۍ پٲٹھۍ۔ زِٹھۍ پٲٹھۍ کیٛاہ؟ ژٕ وَن مےٚ، أمۍ کیٛاہ ووٚن کیٛاہ أمِس؟ ہتا شفا۔ ہے شفا۔ شفا۔ کیٛاہ؟ ہتا کیٛاہ گوٚو؟ کِہیٖنۍ نَے، دٔلیٖل نَے کِہیٖنۍ۔ تہٕ ژٕ کر أمِس جُنیدَس حالو۔ ہو جُنیدا! تُلو سُہ کر سۄب، تُلو سُہ۔ ہاں۔ مےٚ پٮ۪ٹھ معٲفی۔ ژٕ وَن مےٚ دٔلیٖل کیٛاہ؟ ووٚننَس کیٛاہ؟ بہٕ چھُس وٕنکٮ۪ن سۄ چھِ میٛٲنۍ کوٗر، ژٕ وَن مےٚ کیٛاہ ووٚننَس؟ یِمو ہاو مےٚ یہِ نرم پالسی، مےٚ حظ چھُ چھوٚمُت یہِ، یہِ الٕے ما چھُ یوٗسفیَن کرتام چھوٚمُت۔ تۄہہِ چھُو مُخصر کوٚرمُت میون، مےٚ اوسوٕ تۄہہِ بے عزتی کرُن، سۄ ژھٕنِو تۄہہِ کٔرِتھ۔ ہتا یوٗسفا کوٚرُے کیٛاہ؟ ہتا تُہۍ نا چھُو اِنسان۔ ہتا تُہُنٛدِ شرارتس، بہٕ دیوان گوٚمُت تُہُنٛدِ شرارتس، مگر تۄہہِ چھُو، تۄہہِ چھُو سۄٹھ ییٚتہِ۔ أسۍ حظ چھِ یہِ ہسا یہِ، أسۍ حظ چھِ یہِ ہسا یہِ مےٚ ہاٹٕے بیوٗٹھ، مےٚ وَن دٔلیٖل کیٛاہ؟ دٔلیٖل چھُنہٕ کینٛہہ، ژےٚ سوٗز مۄخصر، ژےٚ اوس میٲنِس کورٮ۪س بے عزتی کرُن، میٲنِس عزتس گِنٛدُن، سُہ گیُنٛد ژےٚ، سُہ مۄکلو نیاے۔ ہتا کوٚر مےٚ کیٛاہ، یہِ نَے بننٕے۔ مٲرِتھ مۄکلیو نیاے۔ ہتا کوٚرُے کیٛاہ ژےٚ؟ کوٚر نہٕ کِہیٖنۍ۔ اگر ژےٚ نیٚچوٗ سوٗز وٕچھنہِ، سوٗزا وٕچھنہِ؟ آ۔ تٔمِس کتھ چھُ میٲنِس کورٮ۪س تہِ اِنگلِش کرُن؟ اگر ژےٚ پتہ چھُ، تۄہہِ چھُو سارنٕے پتہ، میانہِ کورٮ۪ن چھُ حرف سوٗر کم پوٚرمُت، ہتو نِبٲے اورٕ یورٕ۔ آ۔ تٔمۍ چھُ تتہِ چھوٚکمُت کیٛاہ تام، کوٚرمُت گورنرس فون، ہتو ژےٚ کیٛاہ گورنرس سۭتۍ کٲم؟ سُہ کیٛاہ ہاوُن میٲنِس کورس سۭتۍ؟ گورنر اوس ہاوُن، مےٚ ہاو ژےٚ۔ ہتا أمۍ نا ہووُس نہٕ، ہتا یہِ ژےٚ وٕچھ، وٕچھ، ہے، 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 بہٕ سمجھاو نہٕ یہِ۔ بہٕ زن چھُ اَن پَڑھٕے۔ بہٕ لَگیو، اِنسان گژھِ وٕنہِ کُنہِ جایہِ کَتھ کَرنہِ، بیٚیہِ چھُ زِندگی ہُنٛد کَتھ کَرُن۔ فون آو، فون چھُس، اَتھ چھُ، بہٕ چھُس اَن پَڑھ، مےٚ تہِ چھُ پَے سایلنٹ کوٚر فون، تھوٚو۔ اَتہِ کیٛاہ فون تُلُن، اَتہِ کیٛاہ دُنیاہُک چھُکاوُن؟ بہٕ کیٛاہ ہاوٕ سٔمِس؟ ہتا ژےٚ چھا یہِ گژھان یہِ کار چھُ یہِ ٹھیٖک؟ ہتا یہِ موجا۔ ژٕ حظ چھُ وۄتھان بیٚہان دَہان، سُہ چھُ اَتہِ مُلٲزِم، ژےٚ کیٛاہ گوٚوُے؟ بہٕ چھُس مٲنِتھ، سُہ چھُ ہتا مُلٲزِم۔ کیٛاہ گوٚوُس؟ ہتا مُلازمتٕچ کَتھ چھُ کَرُن، سُہ گوٚو آفسَس منٛز، نَتہٕ گوٚو گَرے۔ میٛٲنِس کورِس کیٛاہ ہاوُن؟ فون تہٕ فون آو مےٚ اِنگلِش تہٕ اِنگلِش کَرُن۔ مےٚ کوٚر بِچور سُہ۔ آ، ژٕ کیٛاہ پٲٹھۍ چھُکھ ہتا بیکل چھُکھ ژٕ؟ وٕچھ، تٔمِس چھِ ؤری ژور دِتمٕتۍ کینیا۔ سُہ اوس تَتہِ صرف انگریزی کران، اوسا کران؟ سُہ چھُ آز تہِ موجہِ، سُہ چھُ آز تہِ ییٚتٮ۪ن وَنان کُنہِ ساتہٕ کینٛہہ تیُتھ لفظ، اَسہِ چھُنہٕ تَران فِکرے۔ آ، تٔمِس گٔے حال 4 ؤرِین سہل چھے۔ ییٚتہِ نیٚبرِم بِہور یِوان یور۔ سُہ چھُنہ دۄیہِ وٕہٕرۍ آسان کٲشُر کران۔ پَتہٕ آسہِ سُہ گرِ وَنان کینٛہہ کٲشِر پٲٹھۍ کَتھ تہٕ پَتہٕ سُہ چھا تٔمِس خطا؟ ہُمے تاب حال 4 ؤری دِتۍ ہوٚتہِ۔ یہِ چھُ ژٕ یہِ چھے ژےٚ بیکلٲزی۔ رُک اکھ مِنٹ، اکھ مِنٹ، اکھ مِنٹ رُک ژٕ تہِ۔ او جُنید! ہیلو، سُہ کیٛاہ گوٚو؟ جُنید! یہِ چھُ گژھان غلط۔ نہ، ژٕ رُک اکھ مِنٹ۔ بہٕ مےٚ قیامت گژھِ ییٚتی۔ نہ، سُہ چھُ، تَلو، سُہ چھُس پَنُن لٔڑکہٕ، ہُتہِ چھُ کوٚر پَنُن، سُہ چھُ تُلان۔ نہ، ژٕ چھُکھ جہل کران۔ مےٚ نا آو جہل کرنہِ، بہٕ اوسُس ژٕ کَتھ پٮ۪ٹھ ہٮ۪نٛگَن مےٚ ٲس لٔجِتھ؟ موجا، سُہ یہِ چھا شوٗبان؟ لَگیو، یہِ چھا شوٗبان ژٕ چھُکھ سمجھان۔ ژٕ عزت دار اوسُکھ۔ پننہِ عزتُک گژھِ خیال کرُن۔ یہِ چھُ سُہ مانان، لَگیو، یہِ چھُ مانان۔ بہٕ نیرٕ نٮ۪بر ہتو۔ کورِ مٲنِو چھُ دِل۔ بہٕ نیرٕ نٮ۪بر کُن۔ بہٕ آسہٕ تٔمِس، مے کوٚر اِنگلِش، مے سۭتۍ ما ہو۔ مگر لَگیو تیٚلہِ تہِ وَنہٕ سے بہٕ، سُہ پرٛژھ زِ وارٕ پننِس بَچَس۔ دوٚپُس، کیٛازِ؟ بہٕ چھُس چون نوکر، بوز، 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 بہٕ چھُس چون نوکر بار بار۔ أتھ چھُ بارٕنۍ لَگیو تیٚلہِ تہِ، أتھ سٮ۪نو نہٕ۔ اَتھ چھِ تیٚلہِ تہِ بارٕنۍ۔ ہووُتھ ژےٚ تَنہٕ اَوا۔ ہتو لڑٲے۔ ہتا، تھَلہ، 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 تھپھ کر۔ ژٕ وَن تہٕ مےٚ، یہِ ہسا یہِ، چانہِ کورِ چھا پسنٛد لٔڑکہٕ؟ ہتے، سُہ کیٛاہ وَنان؟ اَسہِ تہِ چھُ لٔڑکہٕ پسنٛد، یہِ کوٗر پسنٛد۔ تہٕ پُشراتھ خۄدایَس۔ تٔمۍ مےٚ اورٕ یِوان ووٚن، دوٚپُن، "کٔرِو بسم اللہ کٔرِتھ"، دوٚپُن، "اَمہِ یَپور گٔے مگر چھُٹی۔" میون اکھ کتھ تہِ تھاو لگیو ییٚتٮ۪ن وٲیِتھ۔ سُہ نہٕ گژھٕے نہٕ چون نیٚچوٗ میٲنِس کورٮ۪س دَپُن، "سُہ چھُنہٕ پوٚرمُتُے، بہٕ چھُس اِنگلِش کران۔" تَمِچ گارنٹی چھِ مےٚ نِش۔ سُہ وَنہِ صُبحن، سُہ لاگہِ فٕلٲٹ اِنگلِش کرُن میٲنِس کورٮ۪س سۭتۍ۔ میٲنِس کورٮ۪س چھُنہٕ تَتھ حال اِنگلِش کرنس۔ زَن چھُ وۄپَر۔ سُہ کرِ گرِ سورٕ کٲم، کَم سورٕ کرِ نہٕ گرِ، سُہ چھُ مےٚ کرُن رۄستَے فون، یُس پِیا زانہِ تہٕ میون کوٗر زانہِ۔ بہٕ نا آ لڑٲے کرنہِ، وٕنکیٚنُک تیزر چھُ پگہُک صلاح۔ ییٚلہِ نہٕ بہٕ وٕنکیٚن یہِ کتھ ونہٕ، ژٕ تھاو یہِ یاد، ژٕ وَن زِ پننِس بویِس تہِ، دٔپِس ہتو دٔلیٖل چھِ یِتھ پٲٹھۍ، تہٕ ژٕ سمجھاے سُہ پننہِ وٲرۍ، باقٕے چھُ بہٕ تُہُنٛد نوکر۔ تُہۍ کیٛازِ چھِو شرارت کھسان؟ بہٕ چھُس پوٚز کتھ ونان، وۄنۍ چھُ مےٚ تیزر اچھا، تُل۔ لگے وۄنۍ تہٕ جڑا خۄشُک گوٚبُکھ۔ تُل کینٛہہ پرواے چھُنہٕ۔ اَسہِ چھُ رِشتہٕ قبوٗل۔ ژےٚ چھُے یَژھُن یہِ ہسا یہِ رِشتہٕ قبوٗل۔ پٮ۪ٹھ مگر سُہ نیر، بہٕ کرے 4 دۄہہِ فون۔ أسۍ کرو ڈیٹ۔ چایہِ پیالہ تھٲیزِ، بہٕ یِمے پیالس ترٛاونہِ۔ چایہِ پیالہٕ سُہ کھیٚیہِ میون کرٛیٚہنہِ ماز، سُہ نا چھُ مسلہٕ۔ مگر یہِ کتھ کر زِ لگیو بویِس سۭتۍ کلیئر، تٔمِس دٔپزِ صُبحن۔ تٔمِس چھُ مےٚ ؤنِتھ، ژٕ روز بے فِرک۔ لگیو صُبحن گژھِ نہٕ رِشتہٕ سینُن، چھُ بارٕنۍ وٕنکٮ۪ن اصل پٲٹھۍ، صُبحن گژھو نہٕ دُشمن بنٕنۍ۔ نیر، کینٛہہ نا چھُ۔ ہے موجا۔ اَوَے لگے۔ یہِ دَے خٲرے کٔرزِ۔ نیر، خۄدا وۄنۍ کٔرِم۔ مےٚ لگیو تیزر ویزر آسہِ گوٚمُت، مےٚ چھُ وۄنۍ پریشر کھسان ہُہ۔ تَتھ دِزِ لگیو معٲفی۔ اَوا، تو۔ چھا ٹھیٖک؟ ٹھیٖک۔ باقٕے گوٚو بہٕ نوکر تُہُنٛد، تۄہہِ ییٚمہِ ساتہٕ۔ ہتا نوکر کیٛازِ؟ نوکر چھِ أسی ژےٚ، نیر۔ لگیو ووٚندِتھ۔ آ، خۄدا کٔرِنَے ژےٚ آباد۔ آمیٖن۔ چون آبادی چھُ میون آبادی۔ آمیٖن۔ لگیو ووٚندِتھ۔